خاتون ٲس حج کران، کیاہ ٲس کران؟ ملتزم چھُ قبوٗلیتٕچ جاے، ملتزم یہِ چھُ قبوٗلیتٕچ جاے، یہِ چھُ ملتزم جایہِ دعا کران، یہِ چھُ درواز کعبۃ اللہس، واتنٲینو پروردگار. مےٚ چھُ ییٚتہِ کُے اکھ اسلام آبادُک طالب صٲب چھُ تٔمِس ناو، سُہ چھُ تَتہِ بِہِتھ، تِم ٲسۍ زٕ بارٕنۍ، اکھ آوٕنۍ تہٕ بیاکھ چھُ تٔتھۍ. مےٚ ووٚن طالب صٲبَس، تٔمِس ٲس تَتہِ زان، مےٚ ووٚنمَس مےٚ چھُ سخ شوق بہٕ کرٕ ہا مُلتزِمس نالہٕ مۄد کٔرِتھ دعا. أمِس اوس یِمن اِمامن سۭتۍ تہِ تَتہِ، سُہ چھُ تٔتھۍ حظ رۄب کٔرنَس یٲری، دوٚپُن وَلہٕ یہِ ژٕ مےٚ سۭتۍ، تہٕ اَتھ چھُ پیٚوان نالہٕ مۄد کَرُن اَتھ دروازَس، پَتہٕ پیٚوان دُعا کَرُن. أتھی چھِ یہِ خاتون، مےٚ تہِ چھُ کوٚرمُت اَتھ نالہٕ مۄد، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تۄہہِ تہِ کَرنٲینو پروردِگار، آمیٖن. أمۍ چھُ دعا کوٚرمُت، أمۍ خاتون یہِ چھُ دعا کَران، دعا چھو پَتہ کیٛاہ چھِ کَران؟ دَپان جزار شالے بٔسی منٛگن مےٚ کَر گۄنہن مغفرت، مےٚ کَر یٲری تہٕ یاوری. سوال چھُے تَمیُک یُس محبت ژےٚ مےٚ سۭتۍ چھُے. ییٚتہِ چھُ حج کَرن وول بیٛاکھ، تٔمِس اوس ناو اِبراہیم سالِم، سٲری پٔرِو رحمت اللہ، اِبراہیم سالِم تہِ چھُس بوزان یہِ دعا. یہِ چھُ بُزرگ، أمۍ چھُ دُعہٕکۍ آداب ہیٚچھمٕتۍ، یہِ چھُ دعا کَران اَدبہٕ سان. أمۍ بوٗز أمِس خاتوٗنہِ ہُنٛد دعا، دوٚپنَس کوٗرِ جِگرا مےٚ وَن تہٕ ژےٚ کَتہِ معلوٗم ژےٚ سۭتۍ چھُ محبت کَران پروردِگار. خاتوٗن ؤژھٕس واپَس، دوٚپنَس چچا جان وَل سا بٲے دِمَے ژےٚ جواب، مےٚ چھُ معلوٗم مےٚ سۭتۍ چھُ محبت کَران پروردِگار. دوٚپنَس تَل سا جواب دِ، دوٚپنَس گۄڈنیُک جواب، مےٚ اوس نہٕ وہمُک گُمانَس اَندَر تہِ بہٕ غریٖب واتہٕ، بہٕ کَرٕ زِیارت بیت اللہ. غریٖب ٲسِتھ کوٚرُم چارٕ پروردِگارَن، وٕنکیٚنَس چھَس پَنُن پان لَبَن مُلتزِم جایہِ، یہِ نَے چھَم نٔنۍ نِشٲنی، مےٚ سۭتۍ چھُ محبت کَران پروردِگار. گۄڈنِچ نِشٲنی، غریٖب ٲسِتھ کَرنٲوٕس حج بیت اللہ، زِیارت بیت اللہ پروردِگارَن. گژھکھ نہ حظ یَتھ جماعتَس تہِ مہربان، گژھکھ نہ سانٮ۪ن والدینَن مہربان، گژھکھ نہ سانٮ۪ن اولادَن مہربان، آمیٖن یا رب العالمین. پروردِگار یہِ سٲرٕے جماعت کَرنٲوزٮ۪ن زِیارت، دَپُس اِلٰہی آسِنا ساتے اِجاب مکس کُن نیرہا بہرے زیار. کیٛاہ میلی أچھن شہے جار میلم تور وٲتی، دِلہٕ چھُ دُبہٕ راے ژَلِہم ہِجر ڈیشی. گۄڈنِچ نِشٲنی، بہٕ کَرنٲونَس غریٖب ٲسِتھ زِیارت بیت اللہ. دوٚپنَس دوٚیِم نِشٲنی، دوٚپنَس دوٚیِم نِشٲنی چھے سِنفہِ نازُک آسنہٕ باوجوٗد، اکھ خاتوٗن آسنہٕ باوجوٗد، مےٚ دِتُن توفیٖق، مےٚ آو سَمٕجھ کُفر کیٛاہ گوٚو، شِرک کیٛاہ گوٚو تہٕ توحیٖد کیٛاہ گوٚو. مےٚ چھِ واضح نِشٲنی، مےٚ سۭتۍ چھُ محبت کَران ذاتِ پاکہِ حضرتِ اللہ. مےٚ آو سَمٕجھ اِن الدین عند اللہ الاسلام، ایمان دِتُم رۄبَن، اِسلام دِتُم رۄبَن، توحیٖد دِتُم رۄبَن، شِرکہٕ چو تہٕ کُفرٕ چو زلالتو نِش دِتنَم نجات. مولوی صٲبَس ژےٚ جاوے کرٛٮ۪کھنہِ، دوٚپُن چھُ سُے حاکِم بہُکمے خۄدیا گانا بیٚیِس کُن تَس شراکت شوٗبیا دانا، چھُ سُے اللہ مےٚ تٔمۍ سٕنٛدٕے چھَم دِلَس آش، تٔمی اوٚنم یِمن دِلچَن أچھَن گاش گاش کُنٮ۪ر زونُم اَنٮ۪ر شِرکُک مےٚ گوٚو دوٗر.
توگم زانن چھ کیا ظلمت چھ کیا نور.